اللہ تعالیٰ ہَس سۭتۍ کران تجارت۔ تجارت چھِ اَسہِ اَصٕل پٲٹھۍ سمجھ یِوان، تِکیازِ تجارتس سۭتۍ چھُ وٕنکیٚنس ہر أکِس انسان سُنٛد تعلق۔ اَسہِ تہِ چھُ فِکرِ تران، تجارتس منٛز چھِ آسان فریقین، یعنی زٕ نفر چھِ آسان، اکھ چھُ پنُن مال کٕنان، بیٛاکھ چھُ دِوان پونٛسہٕ۔ ٹھیٖک، یِہوٚے چھُنہ گژھان؟ ییٚلہِ اللہ تبارک و تعالیٰ ہن یِمن ترٛٮ۪ن عبادتن تجارتُک لقب دیُت، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، أسۍ چھِ پنُن عمل کٕنان کس؟ حضرت اللہ جل شانس۔ اور اللہ تبارک و تعالیٰ ہس متعلق چھِ یہِ کتھ یقینی کہِ اللہ تبارک و تعالیٰ ہیٚکہِ نہٕ دھوکہٕ دِتھ۔ اللہ تبارک و تعالیٰ کڑِ نہٕ سانٮ۪ن عملن منٛز کٕٹھ، کمی، نُقص کڑِ نہٕ۔ ییٚلہِ پتہٕ سون عمل اللہ تبارک و تعالیٰ ہس نِش واتہِ، اللہ تبارک و تعالیٰ کرِ تتھ عملس قدردٲنی۔ پانہٕ چھُ اللہ تبارک و تعالیٰ فرماوان، "انہ غفور، انہ شکور۔" اللہ تبارک و تعالیٰ چھُ مغفرت کرن وول۔ یعنی اگرے یِمن ترٛٮ۪ن اعمالن اندر بندس کمی روٗز، کوتٲہی روٗزس، نُقُص روٗدُس، اللہ تبارک و تعالیٰ چھُ فرماوان، سُہ نُقُص کرس معاف۔ سُہ نُقُص کیٛاہ کرس؟ تِژھٕے پھٕٹمٕژٕے وٕٹمٕژٕے، مگر اللہ تبارک و تعالیٰ دپان، شکور، قدردٲنی کرس۔ کیٛاہ کرس؟ گوٚو، ییٚلہِ سون تجارتی رفیق اللہ تبارک و تعالیٰ آسہِ، اَسہِ آسہِ نہٕ اَتھ تجارتس منٛز نۄقصانُک کانٛہہ خطرٕ کِنہٕ آسہِ؟ اگر دُنیاہس منٛز أسۍ تجارت کرو، کران چھِ، اَسہِ چھُنہٕ آسان یہِ 100% یقیٖن کینٛہہ کہِ سون یُس تجارتی رفیق چھُ، یہِ دِیہِ نہٕ مےٚ دھوکہٕ۔ اگرے کوٗتاہ تہِ قابلِ اطمینان آسہِ، مگر توتہِ چھُ کُنہِ نہٕ کُنہِ یہِ شک روزان، وہم روزان، خبر کُنہِ ساتہٕ ما کیٛاہ کرِ، دھوکہٕ دِیہِ، پونٛسہٕ دبایہِ، پونٛسہٕ کھیٚیہِ، پنُن وعدٕ کرِ نہٕ پوٗرٕ کینٛہہ تہِ۔ مگر اللہ تبارک و تعالیٰ ہس متعلق چھُ پانے اللہ تبارک و تعالیٰ ہن ووٚنمُت، "ان اللہ لا یخلف المیعاد"، اللہ تعالیٰ چھُنہٕ وعدٕ خلٲفی کران۔ سوال چھُ، تِم کم ترٛےٚ عبادتہٕ چھےٚ، یِمن ترٛٮ۪ن عبادتن اللہ تبارک و تعالیٰ ہن کیٛاہ فرموو؟ تجارت۔ کیٛاہ فرموو؟ تجارت۔ نمبر 1، اللہ تبارک و تعالیٰ فرماوان، "ان الذین یتلون کتاب اللہ"، تِم لُکھ یِم قرآنس تلاوت کرن۔ کتھ کرن تلاوت؟ اللہ تبارک و تعالیٰ سٕنٛز کتاب پرن۔ گویا کہ یہِ کتاب پرٕنۍ چھِ زن تہِ اللہ تبارک و تعالیٰ سۭتۍ کیٛاہ کرٕنۍ؟ تجارت کرٕنۍ، بزنس۔ ییٚمۍ سُنٛد ٹریڈ پارٹنر اللہ تبارک و تعالیٰ آسہِ، تٔمِس آسہِ نہٕ اتھ منٛز نۄقصانُک کانٛہہ خطرٕ، کانٛہہ اندیشہٕ کِنہٕ آسٮ۪س؟ پریشان آسہِ نہٕ سُہ، بلکہِ تٔمِس آسہِ 100% یقیٖن کہِ میون تجارتی رفیق ییٚلہِ اللہ تبارک و تعالیٰ چھُ، مےٚ ہیٚکہِ نہٕ اتھ منٛز نۄقصان گٔژھِتھ۔ گویا اگرے مسلمان قرآنس تلاوت کرن، گویا کہ یِم چھِ کٔمِس سۭتۍ تلاوت کران، یِم کٔمِس سۭتۍ تجارت کران؟ حضرت اللہ جل شانہ۔ ٹھیٖک۔ اللہ تبارک و تعالیٰ ہن فرموو، اگرے تُہۍ قرآن پٔرِو تو میری طرف سے آپ کو کیا ملے گا؟ میری طرف سے آپ کو کیا اجرت ملے گی؟ پانہٕ فرموو رسول اللہ صلی اللہ علیہ وسلمو، حدیث پاکس اندر چھُ، "من قرأ حرفا من کتاب اللہ"، یُس کتاب اللہُک اکھ حرف پرِ، اکھ لفظ نہٕ کینٛہہ، بلکہِ اکھ حرف پرِ، "من قرأ حرفا من کتاب اللہ فلہ بہ حسنۃ"، اکھ حرف پرنس پٮ۪ٹھ ترٮ۪س اکھ نیکی۔ کٔژ نیکی ترنس؟ اکھ نیکی ترٮ۪س۔ پتہٕ فرمووُکھ، "والحسنۃ بعشر امثالہا"، اللہ تبارک و تعالیٰ سٕنٛزن نظرن منٛز چھِ یہِ اکھ نیکی 10 نیکین برابر۔ کٔژن نیکین برابر؟ گویا کہ أکِس حرفس پٮ۪ٹھ کٔژ نیکی ترن؟ 10 نیکی ترن۔ وٕچھتو قرآن کریمس اندر کٔژ حروف چھِ۔ قرآن کریمس منٛز ییٚلہِ أسۍ حروف وٕچھان چھِ، تہٕ قرآن کریم کٮ۪ن حروفن ہٕنٛز تعداد چھِ 3,20,000۔ 3 لچھ تہٕ بیٚیہِ 20,000۔ اتھ دیٖتو 10 سۭتۍ ضرب، یِم گٔے لگ بگ 32 لچھ۔ کیٛاہ گٔے؟ گویا کہ اگرے زندگی منٛز اکہِ لٹہِ اکھ انسان، اکھ مسلمان پوٗرٕ قرآن کریم پرِ، أمِس کٔژ نیکی ترن؟ 32 لچھ نیکی ترنس۔ وۄنۍ پریا یہِ مسلمان اکی لٹہِ پوٗرٕ زندگی منٛز قرآن؟ پزِ سا پرُن؟ ییٚلہِ یہِ تجارت کران چھُ، تجارت کرن وول نہ چھُ وٕچھان دۄہ، نہ چھُ وٕچھان راتھ۔ اسہِ تہِ پزِ قرآن کریم چہِ تلاوتہِ سۭتۍ سُے سلوک کرُن، یُس سلوک أسۍ کتھ سۭتۍ چھِ کران؟ پننِس تجارتس سۭتۍ۔ اگر کانٛہہ دُکاندٲری کران چھُ، یہِ چھُ دپان، نہ، اوٚڑ گٲنٛٹہٕ کِتھ پٲٹھۍ لگہِ مےٚ دُکانس پٮ۪ٹھ زیادَے؟ یہِ چھُ کوٗشِش کران، میون زیادٕ کھۄتہٕ زیادٕ ٹایم کتہِ گوٚژھ لگُن؟ دُکانسٕے پٮ۪ٹھ گوٚژھ لَگُن۔ ییٚمِس بیٚیہِ کانٛہہ تجارت آسان چھُ، سُہ تہِ چھُ یِہوٚے کوٗشِش کران، نہ، میون زیادٕ کھۄتہٕ زیادٕ ٹایم کَتھ منٛز گژھِ لَگُن؟ یَتھ تجارتَس منٛز، تِکیٛازِ مےٚ گژھِ زیادٕ کھۄتہٕ زیادٕ نفع۔ ییٚلہِ أسۍ قرآنِ کریٖمٕچ تلاوت تجارت سمجھِتھ کرو، کیٛاہ سمجھِتھ کرو؟ کہِ أسۍ چھِ اللہ تبارک و تعالیٰ سۭتۍ تجارت کران، أسۍ کرو نہٕ پتہٕ اکی لٹہِ زندگی منٛز تہِ مکمل قرآنس تلاوت، بلکہِ أسۍ کرو کوٗشش کم از کم 3 دۄہن منٛز آسو مکمل قرآنِ کریم پران۔ یوٗت گژھِ نہٕ کینٛہہ، 10 دۄہن منٛز، یوٗتاہ گژھِ نہٕ کینٛہہ، کم از کم رٮ۪تس منٛز۔ اگر یوٗتاہ گژھِ نہٕ کینٛہہ، ؤریس منٛز گژھِ اکہِ لٹہِ قرآن مۄکلُنُے۔ ؤریس منٛز گژھِ کم از کم اکہِ لٹہِ قرآن مۄکلُنُے۔ یہِ فرموو اللہ تبارک و تعالیٰ ہن کہِ اُجرت ترِ أکِس نفرس أکِس حرفس پٮ۪ٹھ 10 نیکی، یُتُے یوت نہٕ کینٛہہ، مزید دِیس اللہ تبارک و تعالیٰ پننہِ طرفہٕ انعام۔ اگر کُنہِ کمپنی سۭتۍ چھِنہ، مطلب، کانٛہہ کران کیٛاہ، دُکاندار تجارت کران چھُ کُنہِ کمپنی سۭتۍ، سۄ کمپنی چھِ تٔمِس مزید پٮ۪ٹھ کیٛاہ دِوان؟ بونس دِوان، انعام کے طور پر اس کو کچھ چیزیں دیتی ہے۔ اللہ تبارک و تعالیٰ چھُ فرماوان، ایک تو تلاوت قرآن کرنے پر آپ کو تلاوت قرآن کی اجرت دی جائے گی، مزید آپ کو انعامات سے نوازا جائے گا۔ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلمو؟ دپان، کیٛاہ انعام ترِ قرآن پرن وٲلِس؟ فرموو رسول اللہ صلی اللہ علیہ وسلمو، من قرأ القرآن فاستظهره، ییٚمۍ قرآن کریم پوٚر پتہٕ کوٚرُن یاد۔ پتہٕ کیٛاہ کوٚرُن؟ ہوٚتہِ ٲس صرف وٕچھِتھ پرنٕچ کتھ، وۄنۍ کیٛاہ چھِ؟ پوٚرُن، پتہٕ کیٛاہ کوٚرُن؟ یاد کوٚرُن۔ فأحل حلالہ وحرم حرامہ، ترٛیٚیِم کٲم کران یہِ، اتھ منٛز یُس چیٖز حلال اوس، سُہ زونُن پننہِ زندگی منٛز حلال، اور اتھ قرآنس منٛز یُس چیٖز حرام اوس، سُہ چیٖز زونُن پننہِ زندگی منٛز حرام۔ اللہ تبارک و تعالیٰ فرماوان، أمِس ترِ انعام گۄڈنیُک یہِ، ادخلہ اللہ الجنہ، یہِ ترٛاوَن بہٕ کتھ منٛز؟ یہِ کتھ منٛز ترٛاوَن؟ دُنیاہس منٛز چھِ أسۍ تگ دو کران، محنت مشقت کران، کمہِ خٲطرٕ؟ اسہِ گژھِ اطمینانٕچ زندگی میسر۔ تمے خٲطرٕ کِنہٕ بیٚیہِ کُنہِ خٲطرٕ؟ چھُنہ؟ اسہِ گژھِ اطمینانٕچ زندگی نصیٖبس، تمے خٲطرٕ چھُ انسان محنت مشقت کران۔ تو ٲخرتُک مقصد تہِ چھُ یِہوٚے کہِ أکِس انسانس گژھِ جنت نصیٖب۔ أکِس انسانس کیٛاہ گژھِ؟ جنت گژھٮ۪س نصیٖب۔ تو اللہ تبارک و تعالیٰ ہن کیٛاہ فرموو؟ اگر قرآن یاد کرِ کانٛہہ، تتھ پٮ۪ٹھ کرِ عمل، تٔمِس دی اللہ تبارک و تعالیٰ جنت۔ أمِسٕے یوت نہٕ کینٛہہ تہِ، فرموو رسول اللہ صلی اللہ علیہ وسلمو، وشفعہ فی عشرة من اہل بیتہ کلہم قد وجبت لہم النار۔ دپان، أمۍ سٕنٛدِ خاندان منٛز تِم 10 افراد، یِمن 10 افرادن پٮ۪ٹھ جہنم آسہِ وٲجِب۔ یِمن 10 افرادن پٮ۪ٹھ کیٛاہ آسہِ؟ جہنم آسہِ وٲجِب آسہِ۔ تِمن 10 افرادن ہیٚکہِ یہِ تتہِ جہنم منٛز کٔڑِتھ، پتہٕ کوٚت ژھُنٮ۪کھ؟ پتہٕ نِیَکھ جنتس۔ پتہٕ کوٚت واتناوِ؟ یوٗژ پاور دی اللہ تبارک و تعالیٰ أمِس کتھ پٮ۪ٹھ؟ یہِ آسہِ اللہ تبارک و تعالیٰ سُنٛد تجارتی رفیق، ٹریڈ پارٹنر۔ اللہ تبارک و تعالیٰ اسے یہ اعزاز کے طور پر، انعام کے طور پر طاقت بخشیں گے کہ یہِ ہیٚکہِ 10 جہنمین جہنم منٛز کٔڑِتھ اور پتہٕ کتھ منٛز ترٛایہِ؟ سوال چھُ، یُس نفر یہِ قرآن کریم یاد کرِ، پتہٕ کرِ اتھ پٮ۪ٹھ عمل، أمۍ سٕنٛدِ خاندان منٛز اگر آسن 10 نفر کور درٛٲمٕتۍ، جہنمس درٛٲمٕتۍ، یہِ بچاویا تِمن کِنہٕ یہِ بچاوِ بیٚین، بیٚیہِ خاندان کٮ۪ن؟ گۄڈٕ بچاوِ یہِ پننٮ۪ن۔ گۄڈٕ کٕمن بچاوِ یہِ؟ پننٮ۪ن۔ اس لیے گژھِ کوٗشش کرٕنۍ پننُے کرون تیار۔ کیٛاہ گژھِ کرٕنۍ کوٗشش؟ پننُے کرون تیار، تٔمِسٕے پٮ۪ٹھ ہیٚکہِ اعتماد تہِ ٲسِتھ۔ بیٚیِس پٮ۪ٹھ کیٛاہ اعتمادا کرِ انسان؟ ٹھیٖک چھا؟ اگرے کٲنٛسہِ ہُنٛد لڑکہٕ آسہِ حافظ قرآن، پتہٕ آسہِ قرآنس پٮ۪ٹھ عمل تہِ کران، تٔمۍ سُنٛد والد صٲب اگر خدا نخواستہ کور کِس درٛاو، جہنمس کِس درٛاو، خدا نخواستہ، اللہ تعالیٰ مہ کٔرِن زنہٕ درٛاو، یہِ کرٮ۪س نالس تھپھ، اتھس تھپھ، اتھٕ رٔٹِتھ واتناوٮ۪س کوٚت؟ جنتس منٛز۔ أمِس ہیٚکہِ نہٕ پرٛژھِتھ کٕہٕنۍ، فرشتہٕ ہیٚکن نہٕ رُکٲیِتھ کینٛہہ، تِکیازِ أمِس آسہِ پرمِشن دِژمٕژ کٔمۍ؟ حضرت اللہ۔ تو یہ انعام، پہلا انعام ملے گا۔ کیا انعام ملے گا؟ کہ نمبر 1 ترٛایہِ اللہ تبارک و تعالیٰ أمِس پانہٕ تہِ جنتس، پانے یوت نہٕ کینٛہہ، یہِ نی پانس سۭتۍ 10 افرادن، اور کٕمن 10 افرادن؟ یِمن پٮ۪ٹھ جہنم وٲجِب آسہِ گٔمٕژ، تِمن واتناوِ کوٚت؟ کروا یہِ تجارت أسۍ اللہ تعالیٰ ہس سۭتۍ؟ کروا؟ انشاءاللہ۔ مزید انعام کیٛاہ چھُ فرماوان اللہ تبارک و تعالیٰ؟ قرآنس منٛز فرموو اللہ تعالیٰ ہن، یا ایھا الناس قد جاءتکم موعظۃ من ربکم وشفاء لما فی الصدور۔ دپان یُس یہِ قرآن تۄہہِ نِش رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ وساطتہٕ ووت، اتھ قرآنس منٛز چھِ نمبر 1 تۄہہِ خٲطرٕ نصیحت۔ سۄ نصیحت چھِ کرٕنۍ قبوٗل۔ سۄ نصیحت کیٛاہ چھِ کرٕنۍ؟ دوٚیِم کٲم، وشفاء لما فی الصدور، تُہنٛدٮ۪ن دِلن اندر یِم بٮ۪مارِ وۄپدن، تِم تِمن بٮ۪مارٮ۪ن خٲطرٕ چھُ یہِ قرآنِ کریٖم شفا۔ کیٛاہ چھُ؟ شفا۔ یعنی قرآنِ کریٖم پرن وٲلِس، امِچ تلاوت کرن وٲلِس دی اللہ تبارک و تعالیٰ شفا۔ کیٛاہ دِیَس؟ شفا۔ شفا۔ اور بٮ۪مارِ چھِ دۄیہِ قٕسمٕچ۔ کٔژَن قٕسمن ہٕنٛز چھِ؟ دۄن قٕسمن ہٕنٛز۔ نمبر 1 گٔے روحٲنی بٮ۪مٲرۍ، نمبر 2 گٔے جسمٲنی بٮ۪مٲرۍ۔ چھا؟ روحٲنی بٮ۪مٲرۍ چھِ دِلس لگان۔ کتھ چھِ لگان؟ دِلس چھِ لگان۔ کیٛاہ؟ دِلس چھِ لگان اکھ بٮ۪مٲرۍ حسدٕچ۔ کیٛاہ چھِ لگان؟ حسدٕچ چھِ لگان بٮ۪مٲرۍ دِلس۔ کتھ چھِ لگان؟ دِلس کیٛاہ بٮ۪مٲرۍ چھِ لگان؟ حسدٕچ۔ اور یہِ گٔے سۄ بٮ۪مٲرۍ، اگرے اکھ انسان خبر کوٗتاہ عبادت گُزار آسہِ، مگر حسد آسٮ۪س۔ کیٛاہ آسٮ۪س؟ حسد آسٮ۪س۔ أمۍ سٕنٛزن عبادتن روزِ نہٕ مۄل کینٛہہ۔ أمۍ سٕنٛزن عبادتن روزِ نہٕ ویلیو، أمِس روزِ نہٕ نیکی اتہِ۔ یہِ گٔے یِژھٕے ہِش کتھا۔ ٹینکی چھِ پٮ۪ٹھ واریاہ آب یِوان، مگر یوٗتاہ آب یِوان چھُس، تمہِ کھۄتہٕ زیادٕ زوٚد چھُس تَل۔ اتھ منٛز روزیا کینٛہہ؟ اس میں کچھ جمع ہوگا؟ یِہوٚے مثال چھِ تٔمِس نفرٕ سٕنٛز، یُس عبادت واریاہ کرِ، مگر ہورٕ آسٮ۪س دِلس منٛز حسد۔ أمۍ سٕنٛزن عبادتن چھُنہٕ کانٛہہ اثرا پثرا۔ فرموو پانہٕ رسول اللہ صلی اللہ علیہ وسلمو، ان الحسد یأکل الحسنات کما تأکل النار الحطب۔ دپان یُس یہِ حسد چھُ، یہِ چھُ نیکین تِتھ پٲٹھۍ زالان، یِتھ پٲٹھۍ نار چھُ لٔکرِ زالان۔ نار کتھ چھُ زالان؟ لٔکرِ زالان، ختم نِوان کٔرِتھ، تتہِ چھُنہٕ آسان پتہٕ کِہیٖنۍ۔ آسان چھا تتہِ؟ تتہِ چھُنہٕ پتھ روزان کِہیٖنۍ۔ یِتھے پٲٹھۍ چھُ یہِ حسد نیکین کیٛاہ کران؟ ختم کران۔ حضرت ڈاکٹر عبدالحی رحمۃ اللہ علیہ، یہِ اوس بوٚڑ بار ولی اللہ۔ کیٛاہ اوس؟ بوٚڑ بار ولی اللہ۔ یہِ اوس فرماوان پننٮ۪ن بیانن منٛز اکثر، کتابن منٛز تہِ چھِ أمۍ سٕنٛزن کتابن منٛز لیکھِتھ یہِ کتھ۔ یہِ اوس نصیحت کرنہٕ خٲطرٕ کینٛہہ چیٖز ونان۔ یہِ اوس دپان، ہے، دپان، جے ذکر کیتیاں رب ملدا، تے ملدا کال کڑچیاں نوں۔ اگر صرف ذکر کرنہٕ سۭتۍ یوت اللہ تبارک و تعالیٰ آسہِ حٲصِل گژھان، تیٚلہِ گژھِ ہے تِمن ژَرٮ۪ن حٲصِل، یِم ژَرِ دۄہ راتھ چھِ آسان ذِکرٕے کران۔ یِم ژَرِ کیٛاہ چھِ آسان؟ دۄہ راتھ۔ جے نہاتیاں دھوتیاں رب ملدا، تے ملدا مچھیاں کُنبیاں نوں۔ اگرے آسہِ ہے سرٛان کرنہٕ سۭتۍ، رٕتۍ پلو پوشاک لاگنہٕ سۭتۍ، عطر متھنہٕ سۭتۍ اللہ تبارک و تعالیٰ میلان، تیٚلہِ میلہِ ہے گاڈن۔ تیٚلہِ کٕمن میلہِ؟ تِم چھِنہ دۄہ راتھ آسان آبسٕے منٛز سرٛانٕے کران، ہاں؟ تِمن ما چھِ آسان کانٛہہ گنٛدگی تتہِ جسمس پٮ۪ٹھ، ہاں؟ تیٚلہِ میلہِ ہے تِمن۔ پتہٕ ٲسۍ فرماوان ڈاکٹر صٲب، دپان، جے جتیاں ستیاں رب ملدا، تے ملدا دانداں کھسیاں نوں۔ اگرے پننہِ خاندارِ نِش دوٗر روزنہٕ سۭتۍ، جنگلس منٛز گٔژھِتھ، کیٛاہ ویرٲنی ہٕنٛز زندگی گُزارنہٕ سۭتۍ آسہِ ہے اللہ تبارک و تعالیٰ حٲصِل گژھان، تیٚلہِ گژھِ ہے تِمن جانورن، یِمن جانورن یہِ صلٲحیتی چھِ یِوان ختم کرنہٕ، کھسی یِمن کران چھِ، چھِنہ؟ ٹھیٖک؟ پتہٕ ٲسۍ فرماوان کیٛاہ؟ جے سر مُڈایاں رب ملدا، تے ملدا بیڈیاں سسیاں نوں۔ اگر ٹِنٛڈ کرنہٕ سۭتۍ، اگر کلہٕ کاسنہٕ سۭتۍ، مس کاسنہٕ سۭتۍ آسہِ ہے اللہ تبارک و تعالیٰ حٲصِل گژھان، تیٚلہِ گژھِ ہے تٔمِس گبہِ، ییٚمِس گبہِ قۄدرتی طور کلس پٮ۪ٹھ مَس چھُنہٕ آسان، یہِ تہِ چھِ گبٮ۪ن منٛز اکھ قٕسمہ آسان، یہِ چھُنہٕ کلس پٮ۪ٹھ آسان والا پالا کینٛہہ، تیٚلہِ گژھِ ہے تِمن گبٮ۪ن حٲصِل۔ پتہٕ اوس خلاصہٕ کڑان، نتیٖجہٕ فرماوان ڈاکٹر صٲب، دپان اوس، رب ملدا تے ملدا نیتاں اچھیاں نوں۔ اگرے اللہ تبارک و تعالیٰ کٲنٛسہِ حٲصِل گژھان چھُ، سُہ چھُ تٔمِس گژھان، ییٚمِس دِلس منٛز آسہِ رٕژ نیت، ییٚمِس بیٚیِس پٮ۪ٹھ کھۄٹھ نیت آسہِ نہٕ کینٛہہ تہِ۔ اور یہِ چھَنہٕ صرف ڈاکٹر صٲبٕنۍ کتھ کینٛہہ تہِ، یہِ چھُ حدیثٕچ تشریح۔ یہِ کمِچ تشریح چھےٚ؟ حدیثٕچ تشریح۔ اکہِ ساتن آو رسول اللہ صلی اللہ علیہ وسلمس سوال کرنہٕ۔ کیٛاہ آو کرنہٕ؟ سوال آو کرنہٕ، ڈِفاین دین، دین کی تعریف کرو، دین کی تعریف کرو۔ دین کتھ حض ونان یا رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلمو دیُت جواب، الدین النصیحہ، دین چھِ خیر خواہی ونان۔ دین کتھ چھِ ونان؟ خیر خواہی۔ بد خواہی گٔے نہٕ دیندٲری کینٛہہ تہِ۔ یُس انسان نماز پران، تہجد پران، زکوٰۃ دِوان، حج کران، مگر بٲیِس پٮ۪ٹھ چھس نیت خراب، ہمسایس پٮ۪ٹھ چھس نیت خراب، دوستس پٮ۪ٹھ چھس نیت خراب، یہِ گوٚوا خیر خواہ کِنہٕ یہِ گوٚو بد خواہ؟ بد خواہ، بد خواہ۔ یہِ گوٚو بد خواہ۔ اور دیندار ہیٚکہِ نہٕ بد خواہ ٲسِتھ کینٛہہ تہِ۔ یہِ کٔمۍ فرموو؟ یہِ ووٚن نہٕ مےٚ کینٛہہ تہِ، مےٚ چھِ صرف زبانٕے یٲژ۔ فرمان چھُ رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ پننہِ طور کانٛہہ کتھ کران کینٛہہ تہِ۔ وما ينطق عن الهوى، یِژھ گرِ تہِ رسول اللہ صلی اللہ علیہ وسلم کانٛہہ کتھ ٲسۍ کران، سۄ ٲس آسان پٮ۪ٹھے آمٕژ۔ سۄ کتہِ ٲس آسان؟ گویا کہِ یہِ چھُ ووٚنمُت حضرت اللہ جل شانہ ہن۔ صدور گوٚو امہِ کتھِ ہُنٛد محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز زبانہِ مبارکہٕ اور وٲژ اسہِ تام، مےٚ بوزنٲیِو تُہۍ، مےٚ بوزنٲیِو۔ تو گویا کہِ یہِ بٮ۪مٲرۍ اگر دِلس لگہِ، اتھ بٮ۪مارِ کیٛاہ چھُ علاج؟ تلاوت قرآن۔ حسدس کتہِ چھُ علاج؟ تلاوت۔ قرآنس منٛز۔ یُس قرآن زیادٕ پرِ، قرآنس پٮ۪ٹھ عمل کرِ، سُہ کرِ نہٕ حسد۔ اگر توتہِ حسد کران چھُ قرآن پرن وول، امیُک مطلب گوٚو بظٲہِر چھُ پران، بظٲہِر چھُ، مگر حقیٖقتس منٛز چھُنہٕ قرآن پران یہِ کِہیٖنۍ تہِ۔ أمِس چھُنہٕ قرآن پرنُک مطلبا مقصدا وٕنہِ معلوٗم حٲصلٕے گژھان کینٛہہ تہِ۔ ٹھیٖک؟ تو مُختٔلِف بٮ۪مارِ چھِ لگان، جسمٲنی بٮ۪مارِ تہِ اگر لگہِ، تتھ تہِ چھُ علاج، تتھ تہِ چھُ شفا کتھ منٛز؟ قرآنِ کریٖمس منٛز۔ سورۃ الشفا چھُ بخاریس منٛز مستقل اکھ روایت۔ اکھ صحابہٕ صٲب اوس، تٔمۍ دیُت أکِس نفرس پھۄکھ، أمِس نفرس اوس نہٕ کیٛاہ یہِ دودٕے ہٹان، أمۍ اوس واریاہن حکیٖمن نِش کیٛاہ یہِ اطلاع دِژمٕژ اور حکیٖمو کوٚر علاجا پلاجا، مگر اتھ گٔے نہٕ فرقا ورقا کینٛہہ تہِ۔ أمۍ صحابی رسول صلی اللہ علیہ وسلمن پٔرنس سورہ فاتحہ، مسلہٕ گوٚو حل۔ مسلہٕ کیٛاہ گوٚو؟ حل۔ ہاں؟ تو قرآنِ کریٖمس اندر چھُ روحٲنی بٮ۪مارٮ۪ن تہِ شفا تہٕ بیٚیہِ جسمٲنی بٮ۪مارٮ۪ن تہِ شفا۔ لہذا بٮ۪ماریو چھِ أسۍ آز ؤلمٕتۍ۔ ؤلمٕتۍ چھا؟ چھِنا بٮ۪ماریو ؤلمٕتۍ؟ أسۍ کیٛاہ کرو؟ أسۍ کرو قرآنِ کریٖمٕچ تلاوت کثرت سان۔ روحٲنی بٮ۪مارِ تہِ گژھن دوٗر اور بیٚیہِ کیٛاہ گژھِ دوٗر؟ جسمٲنی بٮ۪مارِ تہِ گژھن دوٗر۔ چھُنا؟ امہِ کھۄتہٕ بوٚڑ انعام کیٛاہ آسہِ؟ امہِ علاوٕ کیٛاہ انعام؟ أسۍ چھِ آز فقر و فاقہن نِمٕتۍ کیٛاہ؟ ڈرٲیِتھ۔ اسہِ چھُ خوف، أسۍ ما گژھو پگاہ غریٖب، اسہِ ما گژھِ پگاہ زٔمیٖنٕے اتھ منٛز، پراپرٹی ما گژھِ، پتہٕ ما آسو أسۍ روڈس پٮ۪ٹھ بیچھان۔ یہِ ڈر چھُ سانٮ۪ن دِلن منٛز، چھا کِنہٕ نہ؟ بے شک۔ ہاں؟ امہِ ڈرن چھِ أسۍ آز ڈرٲمٕتۍ۔ اتھ تہِ چھُ علاج کتہِ؟ قرآنس منٛز۔ اللہ کے رسول صلی اللہ علیہ وسلم نے فرمایا، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس دپان، عبداللہ، ژےٚ چھُیا پتہ، اگر ژٕ رٲژ اندر، یعنی راتس، مغرب سے عشاء کے درمیان، اگر ژٕ سورۃ الواقعہس کرکھ تلاوت، کتھ کرکھ واقع؟ سورۃ الواقعہس کیٛاہ کرکھ؟ تلاوت کرکھ، فقر و فاقہ سے اللہ تعالیٰ آپ کو نجات دلائے گا۔ فقر و فاقہ سے اللہ تعالیٰ آپ کو کیا کرے گا؟ نجات دلائے گا۔ بے شک۔ امہِ پریشٲنی چھِ أسۍ ختم کٔرمٕتۍ آز، لہذا اتھ پریشٲنی تہِ کتہِ چھُ علاج؟ قرآنس منٛز۔ تو اگر اکھ انسان قرآنِ کریٖمٕچ تلاوت کرِ، نمبر 1 کرن اللہ تعالیٰ سۭتۍ تجارت، کیٛاہ کرن؟ اتھ دِیس اللہ تعالیٰ معاوضہٕ، یعنی أکِس حرفس دِیس 10 نیکی، مزید ترنس انعامات۔ گۄڈنیُک انعام کیٛاہ اوسُس؟ اللہ تعالیٰ ترٛایس جنتس۔ أمۍ سٕے یوت نہٕ کینٛہہ تہِ، یہِ ہیٚکہِ 10 جہنمین کور نِتھ، جنتس نِتھ۔ شفا دِیس اللہ تبارک و تعالیٰ روحٲنی بٮ۪مارٮ۪ن تہٕ بیٚیہِ جسمٲنی بٮ۪مارٮ۪ن۔ بیٚیہِ کیٛاہ گژھٮ۪س؟ بیٚیہِ گژھٮ۪س معٲشی پریشٲنی دوٗر۔ معٲشی پریشٲنی تہِ کیٛاہ گژھٮ۪س؟ فقر و فاقہ ہٕنٛز پریشٲنی تہِ گژھٮ۪س دوٗر، ییٚلہِ یہِ کیٛاہ کرِ؟ قرآنِ کریٖمس کرِ تلاوت۔ ؤنۍ تو وۄنۍ، قرآنِ کریٖمس کروا أسۍ تلاوت کِنہٕ نہ؟ انشاءاللہ، انشاءاللہ۔ کروا؟ انشاءاللہ۔ انشاءاللہ۔ کوٗشِش کرو یہِ۔ یہِ وٕچھو نہٕ، مےٚ چھُ وۄنۍ ریش گوٚمُت سفید، آز ہٮ۪کہٕ نہٕ بہٕ قرآن یاد کٔرِتھ کینٛہہ تہِ۔ ییٚمہِ ساتن رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ وحی نٲزِل گٔے، تَمہِ ساتن ٲس تِہنٛز وٲنٛس 40 ؤری۔ کٔژ ؤری ٲس؟ 40 ؤری۔ ابو بکر رضی اللہ تعالیٰ عنہ اوس یِمن زیُٹھ۔ کٕمن؟ تُہۍ ؤنِو، یہِ اوس نبی صٲب، أمِس سۭتۍ ہٮ۪کو نہٕ أسۍ مُقابلہٕ کٔرِتھ کینٛہہ تہِ۔ اَدٕ حضرت ابو بکر رضی اللہ تعالیٰ عنہ ما اوس نبی؟ ما اوس؟ صحابی اس لیے بنے کہ انہوں نے دیدار کیا محمد رسول اللہ صلی اللہ علیہ وسلم۔ ورنہ چھنہٕ مطلب امہِ علاوٕ کانٛہہ تِژھ چیٖزا کینٛہہ تہِ۔ یہی ایک برتری ہے ان کے اندر کہ وہ کیا تھے؟ صحابی تھے۔ اور صحابیت کا مقام حضور کی کیا؟ حضور کی مجلس میں بیٹھنے سے حاصل ہوا، ورنہ اوس نہٕ تیُتھ کانٛہہ چیٖزا۔ گویا کہ أمۍ سٕنٛز ایج ٲس 40 ہیوٚر۔ عمر رضی اللہ تعالیٰ عنہ تہِ کیٛاہ اوس؟ یہِ تہِ اوس زیُٹھ رسول اللہ صلی اللہ علیہ وسلمس۔ ابو بکر رضی اللہ تعالیٰ عنہن تہِ کوٚر حفظ، عمر رضی اللہ تعالیٰ عنہن تہِ کوٚر حفظ۔ یِمو دۄنوِیو کیٛاہ کوٚر؟ حفظ کوٚرُکھ۔ تُہۍ سوٗنٛچِو وۄنۍ، 40 ؤری پتہٕ کوٚر یِمو حفظ، کوٚرکھا؟ یہِ کٔمۍ چیٖزن کرنوو؟ جب انہوں نے ٹھان لی تو یہ ہو گیا، یہ ہو گیا۔ تِکیٛازِ قرآن کریم چھُ تیوٗتاہ آسان، 6 سال کا، 7 سال کا بچہ اس کو زبانی یاد کرتا ہے، چھا؟ مگر مشکل تہِ چھُ تیوٗتاہ۔ قرآن کریمن چھُ اکھ چیلنج دیُتمُت، "فأتوا بسورة من مثله"۔ اگر اتھ منٛز تۄہہِ کانٛہہ شک چھُ، ادٕ یِژھٕے کتاب ہٲیتو تُہۍ، أنۍتو یِژھٕے کتاب۔ اس چیلنج کو 1500 سال ہو گئے۔ کتنے سال ہو گئے؟ 1500 سال ہو گئے۔ یہِ چیلنج ہیوٚک نہٕ کٲنٛسہِ پوٗرٕ کٔرِتھ۔ یہِ چھُ مشکل تہِ تیوٗتاہ کہ چیلنج گوٚو نہٕ آز تام پوٗرٕ کینٛہہ تہِ، 1500 ؤری گُزرے۔ اور یہ آسان بھی اتنا ہے کہ 6 سال کا بچہ اس کو اپنے دماغ میں بٹھا لیتا ہے، اپنے دل میں سما لیتا ہے۔ چھا؟ اس لیے کوشش کرو، اکھ اکھ آیت کرو أزکہِ پٮ۪ٹھ أسۍ تہِ یاد۔ کروا انشاءاللہ؟ انشاءاللہ۔ اور بچوں کو انشاءاللہ مستقل حافظ بنانے کی نیت کریں گے۔ کُس کُس چھُ کران؟ سٲری انشاءاللہ۔ سٲری انشاءاللہ۔ مہ ڈٔرِو، مہ ڈٔرِو، مہ ڈٔرِو، کینٛہہ گژھِ نہٕ۔ بچہ بھی جنت میں جائے گا، آپ کو بھی لے کے جائے گا۔ یہِ چھَنہٕ کانٛہہ تِژھ چیٖزا کینٛہہ تہِ، خبر کیٛاہ گژھِ، کچھ بھی نہیں ہوگا۔ اللہ دنیا میں بھی عزت دیں گے، آخرت میں بھی۔